گوٚو ایٖمانَس اندر چھِ زیادتی تہِ گژھان، ایٖمان چھُ بڑان تہِ، ایٖمان چھُ کم تہِ گژھان۔ گوٚو ییٚلہِ ایٖمان کم گوٚو، یہِ روشنی، یہِ نوٗر، یِم عظیٖم تعلیٖمِ مُبارکہ، یِم روزٕ نہٕ پوٗرٕ دِل و دٮ۪ماغس اندر اَسہِ بٔسِتھ۔ گوٚو اَسہِ گوٚو چشمن منٛز تہِ نوٗر یہِ کم، اَسہِ گوٚو کردٲری یہِ نوٗر کم، اَسہِ اپنوو نہٕ پوٗرٕ یہِ کردار۔ اتھ نوٗرس پٮ۪ٹھ، یِمن عظیٖم تعلیٖمِ مُبارکہن پٮ۪ٹھ وُترے نہٕ أسۍ پوٗرٕ کینٛہہ، یِمن پٮ۪ٹھ اَسہِ وُترُن اوس۔ گوٚو مُسلمانو، یۄس زوٗن چھِ آسان، یہِ چھَنہٕ برابر روزان ہمیشہِ گاش دِوان، یہِ چھَنہٕ روزان 14ہِم زوٗن ہمیشہِ، بلکہِ اتھ منٛز چھِ کمزوری یِوان۔ یِتھے پٲٹھۍ اتھ گاشس منٛز چھِ کمزوری یِوان، یِتھے پٲٹھۍ چھِ مُسلمانس، مومنہٕ سٕنٛدِس ایٖمانس اندر تہِ کمزوری یِوان۔ کُنہِ ساتہٕ چھُ ایٖمان آسان واریاہ زیادٕ انسانس، کُنہِ ساتہٕ چھُ آسان کم۔ مگر یُس زن آفتاب چھُ، سُہ چھُ ہمیشہِ، سُہ یُتھ اوس، سُہ چھُ تیُتھُے۔ تتھ منٛز آیہِ کینٛہہ کمی؟ نہ، تتھ منٛز آیہِ نہٕ کمی۔ نبی رحمت صلی اللہ علیہ وسلم آو یِم تعلیٖمِ مُبارکہ، یِم نوٗرچہِ، یِم روشن دلائل ہٮ۪تھ آیہِ کائناتس کُن۔ تِم چھِ ہمیشہِ نپ نپ کروٕنۍ تعلیٖمِ مُبارکہ، تِم چھِ ہمیشہِ روشن چراغ، تِم چھِ آفتابٕکۍ پٲٹھۍ ہمیشہِ نپ نپ کران۔ گوٚو، أکِس اِنسانَس، أکِس مُسلمانَس تہِ پَزِ یِمَن تعلیٖمِ مُبارکہَن کُن نظر ترٛاوٕنۍ۔ أمِس پَزِ پَنُن پان لیس کَرُن یِمو تعلیٖمِ مُبارکہو سۭتۍ، اَمہِ عظیٖم نوٗرٕ سۭتۍ۔